بسم اللہ، واریاہ اصل نَدٕرۍ مۄنجہِ، یِم کھٮ۪تھٕے ٲسس مزٕ دِنہٕ۔ السلام علیکم، آز بناوو أسۍ یِم خوٗبصوٗرت تہٕ مزٕدار نَدٕرۍ مۄنجہِ، یِم تۄہہِ ضروٗر پسنٛد یِنو۔ امہِ برونٛہہ تہِ چھِ مےٚ کینٛہہ نَدٕرۍ مۄنجہِ تۄہہِ سۭتۍ شیئر کٔرمٕژ، تہٕ یہِ تہِ چھُ اکھ خوٗبصوٗرت قٕسم۔ تہٕ پٔکِو کرو شروٗع۔ بہٕ گوٚوُس بازر تہٕ اتہِ پیٚیَم نَدٕرٮ۪ن کُن نظر۔ نَدٕرۍ ٲسۍ یَلہٕ کٕنٕنۍ تہٕ أمِس ہیوٚت مےٚ یہِ کِلوٗ زیادَے، تہٕ اَمہِ منٛز تُلۍ مےٚ یِم 700 گرام یہِ نَدٕرۍ۔ یِم تھٲے مےٚ گۄڈٕنٮ۪تھ صاف کٔرِتھ، پتہٕ چھٔلِتھ چھُکِتھ اصل پٲٹھۍ۔ اصل پٲٹھۍ چھٔلِتھ چھُکِتھ دگہوکھ أسۍ وۄنۍ یِم نیامہِ منٛز۔ نیامہِ منٛز ترٛاوٕ بہٕ یہِ پیٖسا پیٖسا تہٕ لاگہٕ بہٕ ییٚمہِ ژھۄٹہٕ سۭتۍ یہِ دگُن۔ أڑۍ چھِ مِکسر گرٛایِنڈر تہِ استعمال کران تہٕ تٔتھۍ منٛز بناوان یہِ پیسٹ، مگر یُتھ مزٕ یتھ نیامہِ منٛز چھُ دگنہٕ سۭتۍ گژھان، تیُتھ چھُنہٕ پتہٕ مِکسر گرٛایِنڈر استعمال کٔرِتھ گژھان کینٛہہ۔ یہِ دگہون أسۍ صحیح پٲٹھۍ۔ یہِ چھُ اسہِ پوٗرٕ مِہیٖنہٕ کرُن۔ یتھ چھِ تھوڑا سا محنت لگان، مگر پتہٕ چھُ یِمن واریاہ مزٕ گژھان۔ وٕچھِو حظ، نَدٕرۍ آیہِ پوٗرٕ دگنہٕ، یِم چھِ وۄنۍ تیار۔ بہٕ ہاوو تۄہہِ اتھٕ سۭتۍ تہِ یہِ کیُتھ مِہیٖنہٕ گوٚو۔ وٕچھِو حظ، زن بنے یہِ یِہے مُجہِ ژیٚٹنہِ ہِش۔ تہٕ امہِ پتہٕ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ بانہٕ تہٕ أتھۍ منٛز کڑو أسۍ یہِ سٲرٕے نَدٕرۍ ژیٚٹِنۍ۔ تہٕ اتھ منٛز ترٛاوٕ بہٕ پتہٕ واریاہ چیٖز، یِم بہٕ تۄہہِ اکہِ اکہِ ہاوٕ۔ یہِ سٲرٕے نَدٕرۍ ژیٚٹِنۍ یتھ بانس منٛز پھِرِتھ چھُ مےٚ یتھ لۄکچہِ کولہِ منٛز یہِ گنڈٕ اوٚڑ زٕلِتھ تھوٚمُت، بیٚیہِ چھُ یہِ دانہِ ول أڑ کَوٕلۍ، تہٕ بیٚیہِ چھِ یِم پرٛانہٕ پٔژھ زٕ ژور، تہٕ یِم ترٛٲے مےٚ ییٚتھۍ نیامہِ منٛزٕے، تہٕ یہِ تہِ دَگو أسۍ صحیح پٲٹھۍ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ کینٛہہ ڈوٗنۍ گوجہِ۔ مےٚ چھِ ژورَن ڈوٗنٮ۪ن یہِ ڈوٗنۍ گوجہِ تھٲومژٕ کٔڑِتھ، یِم ترٛاوو أسۍ ییٚتھۍ سۭتی تہٕ دِمہوس أتھۍ سۭتی دَگ، تہٕ اَتھ بَناوو أسۍ الگ وۄنۍ ژیٚٹِنۍ۔ تہٕ یہِ پوٗرٕ ژیٚٹِنۍ تیار گٔژھِتھ کَڑو أسۍ یہِ تہِ ییٚمہِ منٛز نٮ۪بر تہٕ ترٛاوو أسۍ یہِ ییٚتھۍ نَدٕرۍ ژیٚٹنہِ سۭتۍ۔ تُہۍ ہیٚکِو دانہِ وَل تہٕ گَنٛڈٕ نیُک نیُک کٔرِتھ دَگنہٕ بغٲر تہِ ترٛٲیِتھ۔ تہٕ ییٚتٮ۪ن چھُ مےٚ یَتھ لۄکچہِ کَولہِ منٛز نیوٗمُت یہِ لۄکُٹ اَکھ چمچہٕ توٚملہٕ اوٹ تہٕ بیٚیہِ لۄکُٹ اَکھ چمچہٕ کارن فلور۔ یہِ اوٹ ترٛاونہٕ سۭتۍ چھِ پَتہٕ یِم ترٛوٚش ترٛوٚش بَنان۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ مَرژٕوانٛگَن بیول اوٚڑ چمچہٕ۔ بیٚیہِ چھِ مےٚ یِم لۄکٕٹۍ زٕ چمچہٕ پھیٖرنہِ گوجہِ نِمژٕ تہٕ یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم پمپکِن سیٖڈٕس، یِم زَن پٲرِم اَلہٕ بیول چھِ آسان، یہِ ترٛاوٕ بہٕ اَتھ اَکھ چمچہٕ۔ بیٚیہِ ترٛاوَس یہِ کوکونٹ فلیکس، یَتھ زَن أسۍ کھوٗپرٕ پاوڈر تہِ چھِ وَنان، یِم ترٛٲے مےٚ اَتھ لۄکٕٹۍ زٕ چمچہٕ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ کارن فلیکس۔ کارن فلیکس چھِ مےٚ نیوٗمُت یَتھ لۄکچہِ کَولہِ منٛز یہِ أڑ کَوٕلۍ، تہٕ یِم ترٛاوٕ بہٕ اَتھ چوٗرٕ کٔرِتھ اوٗرۍ۔ اَمہِ سۭتۍ چھُ پَتہٕ یہِ مَزٕدار تہِ بَنان تہٕ بیٚیہِ چھُ یہِ ترٛوٚش ترٛوٚش بَنان۔ تُہۍ کٔرۍزیو یہِ ضروٗر ٹراے۔ بیٚیہِ چھُ مےٚ یَتھ کَولہِ منٛز نیوٗمُت یہِ خشخاش، یہِ ترٛاوٕ بہٕ اَتھ اَکھ چمچہٕ اوٗرۍ۔ تہٕ یِم بہٕ یِم چیٖز چھُس ترٛاوان، یِم چھِ سٲری اوپشنل، تُہۍ ہیٚکِو یِمو بغٲر تہِ یہِ بَنٲیِتھ۔ بیٚیہِ ترٛاوہوس یہِ اوٚڑ چمچہٕ سبٕز ٲلہٕ پاوڈر۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یہِ نُنہٕ چمچہٕ اَکھ تہِ اَتھ اوٗرۍ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوَس بہٕ یہِ دانہِ وَل پاوڈر اَکھ چمچہٕ لۄکٹُے۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ یہِ بٲدیان پاوڈر اَکھ چمچہٕ، یہِ تہِ چھُ لۄکُٹ اَکھ چمچہٕ۔ تہٕ بیٚیہِ ترٛاوَس یہِ مرژٕوانٛگن پاوڈر چمچہٕ ڈۄڈ۔ تہٕ مرژٕوانٛگن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم ٹھوٗل زٕ پھٕٹرٲیِتھ اوٗرۍ۔ یہِ پھٕٹراوٕ بہٕ الگٕے الگٕے یہِ ٹھوٗل، تِکیٛازِ کانٛہہ چھُ آسان گنٛدٕ تہِ، تہٕ یہِ گژھِ پَتہٕ خراب، اسی لیے پھٕٹراوو أسۍ یہِ الگٕے الگٕے۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یہِ رَلاوُن۔ یہِ سورُے مصالہٕ گژھِ یِمَن نَدرٮ۪ن سۭتۍ اَصٕل پٲٹھۍ رَلُن، تِکیٛازِ یوٗتاہ یہِ پانہٕ ؤنۍ رَلہِ، تیوٗتاہ بَنَن اَسہِ نَدٕرۍ مۄنجہِ تہِ اَصٕل۔ تۄہہِ یِم تہِ گَرِ چیٖز آسنو موٗجوٗد، تِم ہیٚکِو تُہۍ یَتھ منٛز ترٛٲیِتھ۔ یہِ تھاوون أسۍ 10 مِنٹَن سایڈَس کُن۔ تہٕ ییٖتِس کالَس تھاوٕ بہٕ یَپٲرۍ گیسَس پٮ۪ٹھ یہِ تِلہٕ کَڑٲے۔ کَڑایہِ منٛز چھُ مےٚ نیوٗمُت یہِ تیٖل، یہِ چھُ پھل تیٖل۔ یہِ نیوٗ مےٚ ہنا زیادَے پَہَم تہٕ یہِ کَرہون أسۍ گرم۔ مےٚ تُج اَتھَس منٛز یہِ مصالہٕ تھَپھ تہٕ لاگہٕ بہٕ وۄنۍ یَتھ نَدٕرۍ مۄنٛڈ بَناوٕنۍ۔ یہِ چھِ گول گول نَدٕرۍ مۄنٛڈ، زیادٕ زٲوِج تہِ نہٕ کینٛہہ تہٕ زیادٕ موٚٹ تہِ نہٕ کِہیٖنۍ۔ تہٕ دِمہوس گول شیپ تہٕ لاگو أسۍ یَتھ تِلَس منٛز ترٛاوٕنۍ اَکہِ اَکہِ۔ اَکہِ اَکہِ بَنٲیِتھ ترٛاوٕ بہٕ یِم ییٚتھۍ تِلَس منٛزٕے۔ تَلہٕ تھاوٕ بہٕ وۄنۍ گیس لوٚت، تِکیٛازِ یِم چھِ اَسہِ لٔتسٕے پٮ۪ٹھ وۄنۍ تیار کَرٕنۍ۔ یوٗتاہ لٔتسٕے پٮ۪ٹھ یِم تیار گژھن، تیوٗتاہ یِن یِم أنٛدرٕ تہِ، تِکیٛازِ أنٛدرٕ چھِ پَتہٕ آسان یِم نِجے، مگر لٔتِس پٮ۪ٹھ تیار کرنہٕ سۭتۍ چھِ پَتہٕ یِم أنٛدرٕ تہِ ترٛوٚش ترٛوٚش گژھان۔ یِم کَرہوکھ أسۍ تیوٗت کال تیار، یوٗت کال نہٕ یِم وۄزٕلۍ وۄزٕلۍ ترٛوٚش ترٛوٚش گژھن۔ وٕچھِو حظ، یِمَن کیُتھ رنٛگ آو وۄنۍ، زیادٕ زالہوکھ نہٕ کینٛہہ تہٕ لاگو أسۍ وۄنۍ یِم کَڑٕنۍ۔ یِم چھِ وۄنۍ تیار، یہِ تیٖل پھیانہوکھ تہٕ ترٛاوہوکھ یَتھ پلیٹَس پٮ۪ٹھ۔ وٕچھِو حظ، کہِ زبردست نَدٕرۍ مۄنجہِ بَنے اَسہِ، بیٚیہِ آسہِ یِمَن مَزٕ تہِ۔ تُہۍ وٕچھِو، یِمَن کۭتیٛاہ چیٖز ترٛٲے أسۍ، اِوٕن ڈرٛاے فرٛوٗٹ تہِ ترٛٲے أسۍ یِمَن، ییٚمہِ سۭتۍ تِم زیادٕ مَزٕدار گژھن۔ تہٕ لاگو أسۍ وۄنۍ دوٚیِم لِو تہِ یِتھَے کٔنۍ تیار کَرٕنۍ۔ یِم تہِ چھِ وۄنۍ تیار تہٕ یِم تہِ گٔے وۄنۍ وۄزٕلۍ تہٕ یِم تہِ کَڑہوکھ أسۍ یِتھَے کٔنۍ تہٕ لاگہوکھ یَتھ پلیٹَس پٮ۪ٹھ ترٛاوٕنۍ۔ تُہۍ بَنٲوزیو یِم ضروٗری تہٕ کھیٚیزیو پَتہٕ۔ وۄنۍ چھُ ماہِ رمضان تہِ یِنہٕ وول تہٕ ماہِ رمضانَس منٛز تہِ بَناوہوکھ تہٕ کھٮ۪مہوکھ۔ یُس اَسہِ یہِ باقٕے ہَن ہُرے، یہِ ہٮ۪کو أسۍ فرٛجَس منٛز تھٲیِتھ تہٕ پَتہٕ یِمَن نَدٕرۍ مۄنجہِ بَنٲیِتھ۔ تہٕ نَدٕرۍ مۄنجہِ چھِ وۄنۍ تیار۔ وٕچھِو حظ، یِم ترٛوشہِ ترٛوشہِ بَنے اَسہِ یِم۔ تہٕ یَپٲرۍ نی مےٚ یِم پلیٹ تہٕ لاگو أسۍ یِمَن پلیٹَن پٮ۪ٹھ یِم سجاوٕنۍ۔ وٕچھِو حظ، زبردست نَدٕرۍ مۄنجہِ۔ أسۍ چھِ کُنہِ کُنہِ ساتہٕ یِم نَدٕرۍ مۄنجہِ گَرِ بَناوان تہٕ سٲری بٲژ چھِ أسۍ گَرِ شوقہٕ سان یِم کھٮ۪وان۔ وٕچھِو حظ، کِتھۍ خوٗبصوٗرت بَنے یِم۔ یِم نَدٕرۍ مۄنجہِ کھٮ۪مہوکھ أسۍ بَتَس سۭتۍ یا چایہِ سۭتۍ، یا اگر أسۍ ژیٚٹِنۍ چھِ، یِتھَے کٔنۍ تہِ ہٮ۪کوکھ أسۍ یِم ژیٚٹنہِ سۭتۍ تہِ کھٮ۪تھ۔ اگرے اَسہِ گَرٕ پوٚژھ تہِ یِیہِ، تہٕ جلدی جلدی بَناوو أسۍ یِم نَدٕرۍ مۄنجہِ، یِم ہٮ۪کو أسۍ پٔژھِس تہِ برٛونٛہہ کُن تھٲیِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ نَدٕرۍ مۄنجہِ پَسنٛد آمژٕ۔ تُہۍ تہِ بَنٲیزیو، اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔